خواتین حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی۔ تۄہہِ آسیو بوٗزمُت یہِ کٲشُر دٔپِتھ، یعنی یَتھ انگریزی پٲٹھۍ پرٛوؤرب وَنان چھِ، کۄکرَس چھے کُنی زنٛگ۔ یہِ چھُ تَمی وِزِ استعمال یِوان کرنہٕ، ییٚمہِ وِزِ کانٛہہ نفر اَپزِس پٮ۪ٹھ ڈٔٹِتھ روزِ۔ پتہٕ چھِ تٔمِس وَنان، "کۄکرَس چھے کُنی زنٛگ۔" یہِ دٔپِتھ ییٚمہِ وِزِ تھَنہٕ پیوٚو، تَمہِ وِزِ کۄس دٔلیٖل سَپٕز، تہِ بوزناوو بہٕ تۄہہِ آز۔ دَپان، یہِ اوس اکھ خۄجا اکھ۔ أمِس گوٚژھ آسُن دُپھارٕ کِس بَتَس سۭتۍ اکھ کۄکُر، پوٗرٕ اکھ کۄکُر اوس یہِ کھٮ۪وان تٔلِتھ اَتھ بَتہٕ ڈنٛگَس سۭتۍ۔ اَکہِ دۄہ گٔے کٲم، ییٚمہِ ساتہٕ أمِس بَتہٕ اوٚنُکھ، اَتہِ چھُ یہِ وٕچھان أمِس کۄکرَس اَکٕے زنٛگ۔ یہِ چھُ تان گٔنٛزراوان، اَتہِ وٕچھُن اَکٕے زنٛگ۔ أمۍ کوٚر أمِس موہنِوِس آلو، یُس أمۍ سٕنٛدِ خٲطرٕ یہِ بَتہٕ وَتہٕ اوس رَنان۔ دوٚپنَس، "ہے، تَلہ یوٗر تَر۔" آو، دوٚپنَس، "جِناب، حُکُم حظ۔" دوٚپنَس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یَتھ کَتہِ بیٛاکھ زنٛگ کۄکرَس؟" دوٚپنَس، "أمِس حظ ٲس اَکٕے زنٛگ۔" دوٚپنَس، "ہے، کیٛاہ چھُکھ وَنان بے وقوٗفا؟ اَکٕے زنٛگ آسیا کۄکرَس؟" دوٚپُس، "ہے، أمِس حظ ٲس اَکٕے زنٛگ۔" یہِ چھُ قسم تہٕ قرآن کران، "ہے، أمِس حظ ٲس اَکٕے زنٛگ، أمِس حظ ٲس اَکٕے زنٛگ۔" أمِس توٚر خۄجَس فِکرِ کہِ تَلان تَلان چھُ أمۍ اَتھ نُنہٕ ہَن وٕچھمٕژ کہِ یہِ زنٛگہِ ہَن چھَنہٕ کھٮ۪مٕژ۔ بہرحال، أمۍ ووٚن أمِس، "نیر گژھ، کر پَنٕنۍ کٲم۔" مگر یہِ چھُ قسم تہٕ قرآن کران، اَپُز وَنان زِ أمِس حظ ٲس اَکٕے زنٛگ۔ بہرحال، أمِس موہنِوِس گوٚو زبردست احساس کہِ خۄجہِ وَنہِ أمۍ کھیٚیہِ زنٛگ، پرٛژھنہٕ کرنہٕ روٚستُے أمۍ کٔر ژوٗر۔ یہِ چھُ أمِس اَمہِ دۄہ پرٛٮ۪تھ ساتہٕ وَنان، "أمِس کۄکرَس حظ ٲس کُنی زنٛگ، أمِس کۄکرَس حظ ٲس کُنی زنٛگ۔" دوٚپُس، "ہے، بوٗز ہا وۄنۍ ہَتہِ پھِرِ، ووٚنُتھَے ژےٚ ساسہِ پھِرِ۔" مگر یہِ چھُ توتہِ أمِس وَنان، "أمِس کۄکرَس حظ ٲس کُنی زنٛگ۔" بہرحال، دۄہ دۄہ گوٚو، دَپان یِم ٲسۍ ہردٕکۍ دۄہ تہٕ یِہوٚے معموٗلی تۭر ہِش ٲس۔ یِمَن ٲسۍ آنٛگنَس منٛز کۄکَر تہِ آسان۔ دَپان یہِ موہنیوٗ اوس آنٛگنَس منٛز بِہِتھ، اَتہِ وٕچھ أمۍ اَکھ کۄکُر أکسٕے زَنٛگہِ پٮ۪ٹھ کھڑا۔ یُتھُے أمۍ یہِ وٕچھ، أمِس پیوٚو یاد، بہٕ وَنہٕ خۄجہِ صٲبَس آز، بیٚیہِ ہاوَس أمِس ہا چھےٚ کُنی زنٛگ۔ یہِ گوٚو دَوان دَوان تہٕ اوٚنُن خۄجہِ صٲب پانَس سۭتۍ آنٛگَن منٛز، دوٚپنَس، "وٕچھ حظ، ییٚمِس کۄکرَس حظ چھِ کُنی زنٛگ۔ ژےٚ ووٚنُتھ نہ حظ تَمہِ دۄہ ژےٚ چھَتھ پانَس کھٮ۪مٕژ، وٕچھ حظ مےٚ ما ٲس وۄنۍ کھٮ۪مٕژ؟" دَپان یُتھُے خۄجَن یہِ بوٗز، أمۍ ترٛوو اَسنانا، أمۍ تُج لۄکٕٹ کَنہِ پھٔلۍ یِہوٚے لٲیِن أمِس کۄکرَس، کۄکُر ژوٚل۔ دوٚپنَس، "توٚریا فِکرِ، وۄنۍ ما ٲس أمِس اَکٕے زنٛگ؟" یُتھُے موہنیوٗ یہِ سورُے کینٛہہ وُچھ، یہِ موہنیوٗ چھُ کران، "ہاے، ہاے، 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 ہاے خۄجہِ صٲب، تَمہِ دۄہ آسہَکھ ژٕ ییٚتی، ژےٚ آسہِ ہے تٔمِس کَنہِ پھوٚل لگومُت، أمِس یی ہے بیٛاکھ زنٛگ۔" یعنی یہِ چھُنہٕ توتہِ یہِ ماننہٕ خٲطرٕ تیار زِ مےٚ کھیٚیہِ سۄ زنٛگ تَلان تَلان۔ یہِ چھُ اَتھ پنٛنِس اَپزِس پٮ۪ٹھ ڈٔٹِتھ۔ تہٕ ییٚمہِ ساتہٕ یِژھ کانٛہہ سُچویشن وۄتلان چھِ، کانٛہہ نفر چھُ اَپزِس پنٛنِس پٮ۪ٹھ ڈٔٹِتھ روزان، تَمہِ وِزِ چھِ تٔمِس یی وَنان، "کۄکرَس چھے کُنی زنٛگ۔"